یِم سارے آیات صاف صاف واضح بیان کرنہٕ پتہٕ تہِ تری نہٕ اکثریتس کتھ فکرِ۔ اکثریت آسی توتہِ شرک کرن والٮ۪ن منٛز۔ یا رسول اللہ صلی اللہ علیہ وسلم، أڑۍ آسنی پیٖڑٮ۪ن پٮ۪ٹھ ونان۔ تِم آسنی دپان، آفتاب چھُ صبحٲے ہٮ۪وان اجازت کٔمِس؟ شیخ عبدالقادر جیلانیس رحمت اللہ۔ أڑۍ نادان چھِ تِتھۍ تہِ یتھ پیٖڑِس پٮ۪ٹھ کھسان، تِم چھِ دپان، شیخ عبدالقادر جیلانیس چھُ تیوٗت طاقت، آفتاب چھُ صبحٲے گۄڈٕنیتھ کٔمِس ہٮ۪وان اجازت؟ شیخ عبدالقادر۔ بلکہ چھُ شیخ عبدالقادر جیلانیس تیوٗتاہ طاقت، تٔمۍ فرموو میٲنۍ پیٖرن، تِم چھِ ونان میٲنۍ پیٖرن، تِہُنٛد چھا کِنہٕ سون؟ سون پیٖر، سٲنۍ پیٖرن کوٚرمُت رفع الیدین، سٲنۍ پیٖرن گوٚنڈمُت سیٖنس پٮ۪ٹھ اتھٕ، سٲنۍ پیٖرن ووٚنمُت ربس بغٲر نہٕ بیٚیہِ کٲنٛسہِ ہٕنٛز وۄمید تھاوٕنۍ۔ سٲنۍ پیٖرن ووٚنمُت، لا معین الا اللہ، کوئی مددگار نہیں ہے، کٕہٕنۍ نہٕ سادن وول، کٕہٕنۍ نہٕ مدد کرن وول، کٕہٕنۍ نہٕ یٲری کرن وول بغیر حضرت اللہ۔ پیٖر چھی ہم مگر چٲنۍ نماز پرنہٕ کینٛہہ۔ پیٖر چھی ہم مگر نماز پرے نہٕ سۄ کینٛہہ یۄس پیٖر پرن۔ پیٖر پرن چھُ۔ عقیٖدٕ مانے نہٕ سُہ کینٛہہ یُس پیٖرن اپنو۔ پیٖرن ووٚن، ییٚلہِ تہِ حاجت آسی، پننِس گوٚبرس ووٚنُن، شیخ عبدالقادر جیلانی رحمت اللہ علیہ، شیخ عبدالوہابس، پننِس نیٚچوِس دوٚپُن، میانہِ گوٚبرو، دُنیا منٛز نیران نیران چھُ شیخ عبدالقادر جیلانی رحمت اللہ علیہ وصیت کران، لا تعتمد الا الیہ، کٲنٛسہِ پٮ۪ٹھ تھٲوزِ نہٕ تٔکیہِ تہٕ بھروسہٕ۔ بھروسہٕ کرن واجِنۍ چھے اکٲے ذات، سُہ گوٚو ذاتِ پاکہِ حضرت اللہ۔ وکل الحوائج الی اللہ، پنٕنۍ تمام حاجات بٔنۍزِ منگن وول در دربارِ حضرت اللہ۔ التوحید، التوحید اجماع الکل۔ گوٚبُر میون، اگر کامیاب چھُے گژھُن، توحید رٔٹۍزِ مضبوٗطی سان، توحید رٔٹۍزِ مضبوٗطی سان، أتھۍ پٮ۪ٹھ چھُے اجماع۔ یِہوٚے چھِ کامیٲبی ہُنٛد راز۔ مگر نادانہ چھُ کھسان، سُہ چھُ دپان، شیخ عبدالقادر جیلانین فرموو، میٲنۍ پیٖرن فرموو۔ کیٛاہ فرمووُن؟ میٲنۍ پیٖرن دوٚپ، اگر بہٕ برونٛٹھ آسہٕ ہا آمُت رسول اللہ صلی اللہ علیہ، اگر بہٕ کٔمِس برونٛٹھ آسہٕ ہا آمُت؟ رسول اللہ صلی اللہ علیہ وسلمس۔ تیٚلہِ آسہِ ہے مےٚ کٲم کٔرمٕژ، تیٚلہِ آسہِ ہے مےٚ جہنمٕکۍ سٲری دروازٕ بنٛد کرنٲومٕتۍ۔ انا للہ و انا الیہ۔ لُکھ چھِ وَنان، سبحان اللہ، یِمن چھِنہٕ پتہٕے، أمۍ کوٚر کلمہ کفر، أمِس چھُ نوٚو کلمہ پرُن، أمۍ کوٚر اللہ تعالیٰ سٕنٛدِس نظامس چیلنج۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: ما يفعل الله بعذابكم إن شكرتم وآمنتم وكان الله شاكرا عليما. وقال الله تعالى في مقام آخر: فلا تدع مع الله إلها آخر، فلا تدع مع الله إلها آخر فتكون من المعذبين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وافتح لنا وافتح لهم فتحا عزيزا، وعقلا كاملا وعلما نافعا وعملا متقبلا ورزقا واسعا وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين۔ آمين يا رب العالمين۔ حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق زیبا تہٕ شایع۔ جملہ انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن کُن درود و رحمت، درود و عظمت، درود و برکات۔ بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب جلیل گو مہربان، اسہِ پٮ۪ٹھ کٔرٕن پننہِ رحمتُک نزول۔ اللہ تعالیٰ کٔرِن ہمیشہ سٲنِس منگنس اجابت، سٲنِس قرضس ادا، سانہِ وِرگٔمژِ نایہِ دِیِن تار۔ یِم بیمار تِمن کٔرِن شفایہِ کاملہ، شفایہِ دائمہ، شفایہِ عاجلہ۔ طلباء طالباتن کٔرِن کامیاب۔ اللہ تعالیٰ کٔرِن تمام بے روزگارن وسعت روزی عطا۔ یِم مٲنٛزِ اتھٕ ہٮ۪تھ پرارن تِمن کٔرِن نیک جوڑٕ عطا۔ گوٚبُر تہِ کٔرِن عبدالآباد، کورٮ۪ن تہِ کٔرِن عبدالآباد۔ آمین یا رب العالمین۔ الحمد لله على هذا۔ أنزل الله من السماء ماء حمدا كثيرا طيبا مباركا فيه۔ أسۍ کرو اللہ تعالیٰ ہس کُن بیٚیہِ حمد بیان۔ رب العالمینن کٔر آسمان پٮ۪ٹھ پننہِ رحمتُک نزول۔ رب سمجھاوان سوالیہ اندازس منٛز پننٮ۪ن بندن تہٕ بندین۔ پارٕ چھُ 20ہِم، یتھ ناو چھُ عمن خلق۔ سورہ چھُ سورۃ النمل۔ رب تۄہہِ تہٕ مےٚ کتھ تارن فکرِ۔ رب فرماوان، امن خلق السماوات والارض۔ ون سا، کُس چھُ سُہ ییٚمۍ آسمان کٔرۍ پٲدٕ، ییٚمۍ زمیٖن کٔرۍ پٲدٕ؟ ون کُس چھُ یُس ییٚمہِ آسمان و زمیٖنُک پٲدٕ کرن وول، ییٚمِس أسۍ ونان چھِ خالق برحق، ییٚمِس أسۍ ونان چھِ کریٹر آف the universe. رب فرماوان، تیٚلہِ سا میٲنِس سوالس دِ جواب، کُس چھُ آسمان و زمیٖنن ہُنٛد پٲدٕ کرن وول؟ اتھس ووٚنُن یِتھ پٲٹھۍ، یُس سورہ أسۍ شۄنٛگنہٕ برونٛٹھ پران، سورہ ملک، تتھس ووٚنُن یِتھ پٲٹھۍ، دوٚپُن، ژٕ چھُکھ وٕچھان آسمانن کُن تہِ تہٕ زمیٖنن کُن تہِ۔ وۄنۍ چھُسی بہٕ ونان، ولہٕ وٕچھ ژٕ اتھ آسمانس کُن، ولہٕ وٕچھ ژٕ یِمن ستن آسمانن کُن۔ امہِ پتہٕ فرماوان رب، پتہٕ وٕچھ ژٕ یتھ زمیٖنس کُن، پتہٕ وٕچھ ژٕ کُلٮ۪ن تہٕ کٹٮ۪ن کُن، پتہٕ وٕچھ ژٕ باقٕے مخلوقاتن کُن۔ بہٕ چھُسی رب ونان، ما ترى في خلق الرحمن من تفاوت۔ کُنہِ جایہِ لبٮ۪کھ نہٕ اللہ تعالیٰ سٕنٛدِس پٲدٕ کٔرمٕتِس کائناتس منٛز کانٛہہ فالٹ، کانٛہہ خلل، کانٛہہ نُقص۔ یہِ چھُ رب دِوان چیلنج۔ ما ترى في خلق الرحمن من تفاوت۔ بہٕ رب چھُسی دپان، دِ آسمانن کُن، زمیٖنن کُن، نباتاتن کُن، جماداتن کُن، چرندن پرندن، کُلٮ۪ن کٹٮ۪ن کُن نظرا۔ ما ترى في خلق الرحمن من تفاوت۔ کُنہِ جایہِ لبٮ۪کھ نہٕ کُنہِ قٕسمُک فالٹ، کُنہِ قٕسمُک نُقص تہٕ کُنہِ قٕسمُک خلل۔ فارجع البصر هل ترى من فطور۔ رب فرماوان، تُہۍ دِیِو دوٚیمہِ لٹہِ تہِ نظرا، دوٚیمہِ لٹہِ تہِ تُلِو پننہِ أچھ آسمانن کُن، زمیٖنن کُن، مخلوقاتن کُن۔ فارجع البصر هل ترى من فطور۔ تل سا نظر دِنہٕ پتہٕ وَن میٲنِس سوالس جواب۔ کُنہِ جایہِ چھُکھا لبان یتھ کائناتس اندر کُنہِ قٕسمٕچ کمزوری، کُنہِ قٕسمُک نُقص، کُنہِ قٕسمُک خلل؟ رب فرماوان، دُنیاہس منٛز چھُکھ بلڈنگ بناوان، نِو مشینری چھُکھ ژٕ ایجاد کران، استعمال کران، آرکیٹیکچر چھُکھ ژٕ کنسلٹ کران، انجینئر چھُکھ ژٕ کنسلٹ کران، کۄس کۄس مشینری چھُکھ ژٕ انان، پتہٕ چھُکھ یہِ تعمیٖر بناوان۔ اتھ چھِ آسان واریاہ سٹاف یُس اتھ دۄہس راتس چھُ نظرِ روزان۔ ییٚلہِ بلڈنگ چھِ کمپلیٹ گژھان، آفٹر that ییٚلہِ اتھ بلڈنگ کُن چھِ نظر تراوان، پتہٕ چھُ یِوان بیٛاکھ انجینئر، پتہٕ چھُ یِوان بیٛاکھ ایکسپرٹ، سُہ چھُ دپان، ییٚتھس چھِ یہِ کمی روٗزمٕژ، ییٚتھس چھِ یہِ کمی روٗزمٕژ، ییٚتھس چھُ یہِ خلل روٗدمُت، ییٚتھس چھُ یہِ فالٹ روٗدمُت۔ رۄب فرماوان، ثم ارجع البصر کرتين۔ بہٕ رۄب چھُے دپان، تلا میٲنِس کریشنس کُن، میٲنِس کریچرس کُن، میٲنِس یتھ پٲدٕ کٔرمٕتِس کائناتس کُن تراو ژٕ دوٚیِم تہِ نظر۔ ثم ارجع البصر کرتين۔ امہِ پتہٕ چھُسے بہٕ دپان، دوٚیِم نظر تراونہٕ پتہٕ کیٛاہ سپدِ؟ ينقلب إليك البصر خاسئا وهو حسير۔ بار بار نظر تراونہٕ پتہٕ تھٔکِتھ یی أچھ واپس، تھٔکِتھ یی نے یِم چشمہٕ واپس۔ کُنہِ جایہِ لبٮ۪کھ نہٕ خلل تہٕ کمزوری رب العالمین سٕنٛدِس پٲدٕ کٔرمٕتِس یتھ کائناتس اندر۔ رۄبن کوٚر نہٕ کائنات پٲدٕ یوت کینٛہہ۔ امہِ پتہٕ چھُ ونان، وَأَنزَلَ مِنَ السَّمَاءِ مَاءً۔ امہِ پتہٕ چھُسے بٕے آسمان پٮ۪ٹھ بٲرِش برساوان، آسمان پٮ۪ٹھ آب نٲزِل۔ امہِ سۭتۍ کیٛاہ چھُ دِوان رۄب؟ اکھ چھُ بٮ۪ماریو نِش دِوان نجات، اکھ چھُ پنٕنۍ رحمت کران زیادٕ زیادٕ عطا، بیٚیہِ کیٛاہ چھُ کران؟ فَأَنبَتْنَا بِهِ حَدَائِقَ ذَاتَ بَهْجَةٍ۔ یہِ بٲرِش برساونہٕ پتہٕ چھُے پروردگار یتھ کائناتس اندر چٲنۍ یِم شوٗبہٕ وٕنۍ تہٕ لوٗبہٕ وٕنۍ باغ ژےٚ کران عطا۔ Wonderful gardens, full of beauty and delight, full of beauty and delight. پُر رونق باغ چھُے کران عطا، شوٗبہِ دار باغ چھُے کران عطا ذاتِ پاکہِ حضرت اللہ جل شانہ۔ یِم چھِ ہوٚکھمٕتۍ آسان کُلۍ کٔٹۍ اوٚتتھ تام، ییٚلہِ بٲرِش چھُے برساوان پروردگار، یِمن چھُے بامُن نیران، یِمن چھُے سبزار نیران، یِم چھِ زِندٕ گژھان۔ رۄب چھُے فرمان، ما كان لكم أن تنبتوا شجرها۔ خود آپ کو یہ طاقت حاصل نہیں تھا، خود آپ کو یہ قدرت حاصل نہیں تھی۔ پانہٕ اوسُکھ نہٕ طاقت تھاوان، 300 کُلیو اندر، 400 کُلیو اندر ہیٚکٮ۪کھ اکھ کُلا کھٲلِتھ۔ ما كان لكم أن تنبتوا شجرها۔ خود آپ کو یہ اختیار نہیں تھا، یہ طاقت نہیں تھا، یہ صلاحیت نہیں تھی کہ آپ ایک درخت اگا سکتا۔ اکھ کُل تہِ ہیٚکہِ ہیٚکھ نہٕ کھٲلِتھ کائناتس اندر، مگر رۄب چھُے فرماوان، أإله مع الله۔ تھٮ۪کُن پزِ میون، مگر ون، مےٚ بغٲر چھا بیٚیہِ کانٛہہ معبوٗدا ییٚمِس یہِ طاقت؟ سُہ ہیٚکہِ ژورِ ریٚتۍ بٲرِش برسٲیِتھ، ہیٚکیٛاہ؟ سُہ ہیٚکیٛاہ چون دوٚدمُت یہِ زٔمیٖن بیٚیہِ سگنٲیِتھ، ہیٚکیٛاہ؟ سُہ ہیٚکیٛاہ چٲنِس اتھ باغس بیٚیہِ سبزہ زار عطا؟ سُہ ہیٚکیٛاہ چون کُل کھٲلِتھ؟ سُہ ہیٚکیٛاہ چون فصل وۄپدٲیِتھ؟ أإله مع الله۔ میٲنِس سوالس دِ جواب، ون بیٚیہِ کانٛہہ چھا ییٚمِس یہِ طاقت چھُ، ییٚمِس یہِ اختیار چھُ، ییٚمِس یہِ صلٲحیت چھُ؟ مےٚ سۭتۍ چھا بیٚیہِ کانٛہہ معبوٗدا؟ رۄب دپان، یہِ چھُکھ ژٕ وٕچھان پننیو چشمو۔ بل هم قوم يعدلون۔ یہِ سورُے وٕچھنہٕ پتہٕ تہِ چھُ یہِ قوم مےٚ نِش ژلن وول، مےٚ نِش روگردٲنی کرن وول، مےٚ نِش نافرمٲنی ہُنٛد کردار پیش کرن وول، مےٚ نِش ناشُکر گُزٲری ہُنٛد کردار پیش کرن وول۔ ناشُکر گُزٲری کیٛاہ گٔے اتٮ۪س؟ مےٚ کُن تھٲیزیو توجہ۔ ناشُکر گُزٲری گٔے، پتہٕ موٚنگ وۄنۍ 20 پیٹٮ۪ن اکھ پیٖٹ، 20 بہرٮ۪ن اکھ بہٕرۍ، تہِ تہِ گوکھ نہٕ دِنہٕ خٲطرٕ تیار۔ دوٚپُتھ، کھوٚتُس تہِ پانے، ووٚتھُس تہِ پانے۔ بل هم قوم يعدلون۔ بہٕ رۄب چھُسس واریاہ کینٛہہ عطا کران، مگر یہِ چھُ امہِ پتہٕ تہِ میانہِ دربارٕ ژلن وول بنان، روگردٲنی کرن وول بنان، بُتھ پھِرن وول بنان۔ نہ چھُ رب العالمین سُنٛد حصہٕ دِوان، نمبر 1۔ نمبر 2، اتھ کُلِس تہِ چھُ بعضے اللہ تعالیٰ سٕنٛدٮ۪ن یِمن شریٖک کٔرمٕتٮ۪ن معبوٗدن ہُنٛد حصہٕ پیش کران۔ کِتھ پٲٹھۍ چھُس پیش کران؟ واریاہ باغ وٕچھِو تُہۍ کائناتس اندر، یِمن باغن تٲویٖز چھِ لٲگِتھ آسان۔ یہِ چھُ غٲرن گژھان، دپان چھُس، باغ چھُم، اتھ کرتم یٲری۔ باغس کرتم۔ یہِ چھُ باغس منٛز کُلٮ۪ن تہِ تھاوان از تٲویٖز لٲگِتھ، کُلٮ۪ن تہِ تھاوان پنداو گٔنٛڈِتھ۔ بل هم قوم یعدلون۔ کُل چھِسس بہٕ کران عطا، باغ چھِسس بہٕ کران عطا، یہِ پھل چھِسس بہٕ کران عطا، یہِ رونقی چھِسس بہٕ کران عطا۔ بل هم قوم یعدلون۔ مگر یہِ چھُ امہِ پتہٕ تہِ میانہِ دربارٕ ژلن وول، ناشُکر گُزٲری ہُنٛد کردار پیش۔ یہِ گوٚو اکھ سوال۔ دوٚیِم سوال، امن جعل الارض قرارا۔ وۄنۍ یتھ زٔمیٖنس پٮ۪ٹھ ژٕ بسان تہٕ لسان چھُکھ، یتھ زٔمیٖنس کٔمۍ دِژ یہِ سٹیبلٹی؟ یتھ زٔمیٖنس کٔمۍ دیُت یہِ سکوٗن تہٕ قرار؟ أکِس اصطلاحس اندر چھُکھ ژٕ ونان، The earth revolves around the sun۔ یہ جو زمین ہے، یہ سورج کے گرد گھومتی ہے۔ آج کا سائنس کہہ رہا ہے کہ یہ اتنے وقت میں ایک چکر مکمل کرتی ہے۔ یہ زمین گھومتی رہتی ہے، لیکن آپ کو کبھی جنبش محسوس نہیں ہوتی ہے، آپ کو کبھی حرکت محسوس نہیں ہوتی ہے۔ امن جعل الارض قرارا۔ یتھ زمینس کٔمۍ دیُت قرار؟ یہِ چھِ نژان، مگر امہِ پتہٕ تہِ سُہ نژُن تھوٚو تتھ بیلنسس منٛز رب کائناتن۔ آپ کو کبھی حرکت اور جنبش محسوس نہیں ہو رہی ہے۔ امن جعل الارض قرارا۔ وکل فی فلک یسبحون۔ ہر ایک ستارہ جو ہے، ہر ایک سیارہ جو ہے، وہ حرکت کرتا رہتا ہے، حرکت کرتا رہتا ہے۔ کل یجری لأجل مسمی۔ پرٛٮ۪تھ کانٛہہ چھُ أکِس وقتِ مقررس پٮ۪ٹھ پنُن چکر مکمل کران۔ دوٚیِم معنی گوٚو، یہِ روزِ نژان، یوٚتام نژنُک أمِس اجازت دی ذاتِ پاکِ حضرت اللہ۔ مگر امہِ پتہٕ تہِ تھٲوُن چانہِ خٲطرٕ زٔمیٖن فرش بنٲیِتھ، اتھ پٮ۪ٹھ چھُکھ ژٕ پنٕنۍ زندگی بسر کران۔ وجعل خلالها انہارا۔ اتھ زٔمیٖنس منٛز لسنہٕ تہٕ بسنہٕ خٲطرٕ ٲسٕے ژےٚ آب ضروٗرت۔ امہِ خٲطرٕ تھایے نہرٕ پروردگارن، ناگات پروردگارن، امہِ خٲطرٕ تھایی سمندر تہٕ دریاو پروردگارن، امہِ خٲطرٕ تھایی کِہِرۍ پروردگارن۔ وجعل لها رواسي، یتھ زٔمیٖنس تھٲومے ایز پِنز یِم پہاڑ۔ یہِ پہاڑ تھوو امہِ انداز گٲڑِتھ یتھ زٔمیٖنس منٛز رب کائناتن، ژےٚ چھے نہٕ امِچ حرکت محسوٗس گژھان۔ یِم چھِ ایز پِنز کٲم کران یتھ زٔمیٖنس اندر۔ رب فرماوان، وجعل بین البحرین حاجزا۔ بہٕ پروردگار گوس سُہ پروردگار، ییٚمۍ پروردگارن اکوے دریا بنوو، اکوے سمندر بنوو، مگر سمندر کِس آبس منٛز تھوو پروردگارن برزخ۔ وبینہما برزخ لا یبغیان فبأی آلاء ربکما تکذبان۔ دریاو چھُ کُنُے، أکِس اندس پٮ۪ٹھ چھُ میوٗٹھ آب، بیٚیِس اندس پٮ۪ٹھ چھُ کھٹا آب۔ أکِس سایڈس چھُ نمکیٖن وول آب، بیٚیِس سایڈس چھُ میٖٹھا آب۔ رب فرمان، وجعل بین البحرین حاجزا۔ اس دریا میں جو یہ آپ کو الگ الگ پانی نظر آ رہا ہے، اس دریا میں جو آپ کو الگ الگ مٹھاس محسوس ہو رہی ہے، ایک پانی پینے پہ آپ کو نمکین اثر محسوس ہو رہا ہے، دوسری جگہ پانی پینے سے آپ کو بہت ہی مٹھاس محسوس ہو رہی ہے۔ رب فرماوان، آب کُنُے پکان أکسٕے جایہِ، مگر اتھ آبس کٔمۍ تھٲے یِم زٕ اثر؟ یِہوٚے گوٚو ذاتِ پاکِ حضرت اللہ۔ أإله مع الله۔ رۄب دپان، چھا کانٛہہ مےٚ سۭتۍ بیٚیہِ کانٛہہ معبوٗدا ییٚمِس یہِ تگہِ ہے؟ تگہِ سا؟ بیٚیہِ چھا کانٛہہ ییٚمِس یہِ اختیار تہٕ طاقت چھُ؟ یہِ سورُے وٕچھنہٕ پتہٕ، بل اکثرهم لا یعلمون۔ یِم سارے آیات صاف صاف واضح بیان کرنہٕ پتہٕ تہِ تری نہٕ اکثریتس کتھ فکرِ۔ اکثریت آسی توتہِ شرک کرن والٮ۪ن منٛز۔ یا رسول اللہ صلی اللہ علیہ وسلم، أڑۍ آسنی پیٖڑٮ۪ن پٮ۪ٹھ ونان۔ تِم آسنی دپان، آفتاب چھُے صبحٲے ہٮ۪وان اجازت کٔمِس؟ شیخ عبدالقادر جیلانیس رحمت اللہ۔ أڑۍ نادان چھِ تِتھۍ تہِ یتھ پیٖڑِس پٮ۪ٹھ کھسان، تِم چھِ دپان، شیخ عبدالقادر جیلانیس چھُ تیوٗت طاقت، آفتاب چھُ صبحٲے گۄڈٕنیتھ کٔمِس ہٮ۪وان اجازت؟ شیخ عبدالقادر۔ بلکہِ چھُ شیخ عبدالقادر جیلانیس تیوٗتاہ طاقت، تٔمۍ فرموو میٲنۍ پیٖرن، تِم چھِ ونان میٲنۍ پیٖرن، تِہُنٛد چھا کِنہٕ سون؟ سون پیٖر، سٲنۍ پیٖرن کوٚرمُت رفع الیدین، سٲنۍ پیٖرن گوٚنڈمُت سیٖنس پٮ۪ٹھ اتھٕ، سٲنۍ پیٖرن ووٚنمُت ربس بغٲر نہٕ بیٚیہِ کٲنٛسہِ ہٕنٛز وۄمید تھاوٕنۍ۔ سٲنۍ پیٖرن ووٚنمُت، لا معین الا اللہ، کوئی مددگار نہیں ہے، کٕہٕنۍ نہٕ سادن وول، کٕہٕنۍ نہٕ مدد کرن وول، کٕہٕنۍ نہٕ یٲری کرن وول بغیر حضرت اللہ۔ پیٖر چھی ہم مگر چٲنۍ نماز پرنہٕ کینٛہہ۔ پیٖر چھی ہم مگر نماز پرے نہٕ سۄ کینٛہہ یۄس پیٖر پرن۔ پیٖر پرن چھُ۔ عقیٖدٕ مانے نہٕ سُہ کینٛہہ یُس پیٖرن اپنو۔ پیٖرن ووٚن، ییٚلہِ تہِ حاجت آسی، پننِس گوٚبرس ووٚنُن، شیخ عبدالقادر جیلانی رحمت اللہ علیہ، شیخ عبدالوہابس، پننِس نیٚچوِس دوٚپُن، میانہِ گوٚبرو، دُنیا منٛز نیران نیران چھُ شیخ عبدالقادر جیلانی رحمت اللہ علیہ وصیت کران، لا تعتمد الا الیہ، کٲنٛسہِ پٮ۪ٹھ تھٲوزِ نہٕ تٔکیہِ تہٕ بھروسہٕ۔ بھروسہٕ کرن واجِنۍ چھے اکٲے ذات، سُہ گوٚو ذاتِ پاکہِ حضرت اللہ۔ وکل الحوائج الی اللہ، پنٕنۍ تمام حاجات بٔنۍزِ منگن وول در دربارِ حضرت اللہ۔ التوحید، التوحید اجماع الکل۔ گوٚبُر میون، اگر کامیاب چھُے گژھُن، توحید رٔٹۍ زِ مضبوٗطی سان، توحید رٔٹۍ زِ مضبوٗطی سان، أتھۍ پٮ۪ٹھ چھُے اجماع۔ یِہوٚے چھِ کامیٲبی ہُنٛد راز۔ مگر نادانہ چھُ کھسان، سُہ چھُ دپان، شیخ عبدالقادر جیلانین فرموو، میٲنۍ پیٖرن فرموو۔ کیٛاہ فرمووُن؟ میٲنۍ پیٖرن دوٚپ، اگر بہٕ برونٛٹھ آسہٕ ہا آمُت رسول اللہ صلی اللہ علیہ، اگر بہٕ کٔمِس برونٛٹھ آسہٕ ہا آمُت؟ رسول اللہ صلی اللہ علیہ وسلمس۔ تیٚلہِ آسہِ ہے مےٚ کٲم کٔرمٕژ، تیٚلہِ آسہِ ہے مےٚ جہنمٕکۍ سٲری دروازٕ بنٛد کرنٲومٕتۍ۔ انا للہ و انا الیہ۔ لُکھ چھِ وَنان، سبحان اللہ، یِمن چھِنہٕ پتہٕے، أمۍ کوٚر کلمہ کفر، أمِس چھُ نوٚو کلمہ پرُن، أمۍ کوٚر اللہ تعالیٰ سٕنٛدِس نظامس چیلنج۔ أمۍ کوٚر کٔمۍ سٕنٛدِس نظامس چیلنج؟ ذاتِ پاکہِ حضرت اللہ۔ رۄب دپان، وضاحت کرنہٕ پتہٕ تہِ بوٗزِ، بل اکثرہم لا یعلمون۔ توحیدٕچ وضاحت کرنہٕ پتہٕ تہِ تری نہٕ اکثریتس کتھ فکرِ۔ اکثریت کتھ سۭتۍ آسہِ؟ معاف کٔرِو مےٚ۔ اکثریت آسہِ ہمیشہِ کم علمی سۭتۍ، جہالتس سۭتۍ۔ قرآن مجیدن کوٚر بیان، سورہ یوسف، آیت نمبر 106، یورٕ گٔژھِتھ پٔرۍزیو۔ قرآن مجیدن ووٚن، وما یؤمن اکثرہم باللہ۔ واریاہن لُکن یِمن دعویٰ چھُ یتھ اُمتس منٛز، اسہِ چھُ ایمان رۄبس پٮ۪ٹھ۔ کٔمِس پٮ۪ٹھ؟ سارنٕے چھُ دعویٰ۔ مگر رۄب دپان، دعویٰ باوجوٗد، یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ ونان رۄب، وما یؤمن اکثرہم باللہ۔ بیٚیہِ آسی نہٕ یِمو منٛز ایمان، مگر آسی رب العالمینس پٮ۪ٹھ۔ یِم آسنی دعویٰ کران، اسہِ چھُ رب العالمینس پٮ۪ٹھ ایمان۔ امہِ باوجوٗد ونے یورٕ اتھ سوالس جواب، وما یؤمن اکثرہم وما يؤمن أكثرهم بالله إلا وهم مشركون۔ اکثریت کری دعویٰ، دپن، أسۍ تہِ چھِ رب العالمین سٕے پٮ۪ٹھ ایمان تھاوان، مگر رب العالمینس پٮ۪ٹھ ایمانُک دعویٰ آسنہٕ باوجود آسی اکثریت شرک کران۔ کمن منٛز؟ شرک کرن والٮ۪ن منٛز۔ اوے چھُ بازر پکان فاروق اعظم، سٲری پٔرِو رضی اللہ تعالیٰ۔ یہِ چھُ بازر پکان۔ ییٚلہِ بازر پوٚک، فَإِذَا بِالرَّجُلِ يَدْعُو۔ شخص اکھ چھُ بازرس اندر دعا منگان۔ بازرس اندر کیٛاہ منگان؟ یہِ دعا چھُس بوزان فاروق اعظم رضی اللہ تعالیٰ۔ دعا چھُ پتہ کیٛاہ اوس؟ دعا اوس، اللهم اجعلني من عبادك القليل۔ پروردگار، مےٚ بنٲوزِ تِمنٕے بندن اندر یِم کم چھِ۔ یِم کیٛاہ چھِ؟ پروردگار، مےٚ تُلزِ، مےٚ بنٲوزِ تِمنٕے اندر یِم کم چھِ۔ فقال له عمر، من أين أتيت بهذا الدعاء؟ من أين أتيت بهذا الدعاء؟ وَن سا، کتہِ اوٚنُتھ یہِ دعا؟ ژٕ چھُکھ دعا منگان، اللهم اجعلني من عبادك القليل، من عبادك القليل۔ پروردگار، مےٚ بنٲوزِ تِمنٕے منٛز یِم کم چھِ۔ من أين أتيت بهذا الدعاء؟ وَن سا، کتہِ اوٚنُتھ یہِ دعا؟ یہِ کُس چھُس پرٛژھان؟ فاروق اعظم، سٲری پٔرِو رضی اللہ تعالیٰ۔ شخص ووٚتھُس یورٕ۔ فقال الرجل إن الله يقول في كتابه العزيز۔ اے امیر المومنین، مےٚ چھُکھ ژٕ امیر تسلیم۔ چٲنِس سوالس دِمہٕ بہٕ کتابِ مبین سۭتۍ جواب۔ پننہِ زبردست کتابہِ منٛز، پننہِ عزیز کتابہِ منٛز چھُ فرماوان ذاتِ پاکہِ حضرت اللہ۔ بہٕ چھُس نہٕ ہنگہٕ منگہٕ یہِ دعا منگان، مےٚ چھِ دلیل کتہِ؟ کتابِ مبین منٛز۔ دوٚپنس، دلیل کیٛاہ چھِ؟ دوٚپنس، رب چھُ فرماوان، وقليل من عبادي الشكور۔ کمٕے آسن تِم یِم شُکر گُزار، یِم رب العالمینس آسن تابع، یِم رب العالمینس آسن مانن وٲلۍ، یِم رب العالمینس آسن منگن وٲلۍ، یِم رب العالمینس پٮ۪ٹھ آسن یقین تھاون وٲلۍ، یِم رب العالمینس پٮ۪ٹھ آسن بھروسہٕ تھاون وٲلۍ، یِم رب العالمینس آسن پزے عبادت کرن وٲلۍ۔ وقليل من عبادي الشكور۔ کمٕے آسن تِم یِم پٔزۍ پٲٹھۍ آسن شُکر گُزار در دربارِ حضرت اللہ۔ چھُ سورہ سبا، وٕچھ سورہ سبا۔ ییٚلہِ فاروق اعظمن أمۍ سُنٛد جواب بوٗز، قال عمر كل الناس أعلم من عمر۔ دوٚپُن عمر رضی اللہ تعالیٰ عنہ پننِس پانس، دوٚپنس، اے عمر، سٲری لُکھ چھِ چانہِ کھۄتہٕ زیادٕ زانن وٲلۍ۔ اَڑٮ۪ن رِوایتن اندر فاروق اعظمن ووٚن پننِس پانس، كل أحد أفقه من عمر۔ پرٛٮ۪تھ کانٛہہ چھُ ییٚتہِ مےٚ نظرِ گژھان میانہِ کھۄتہٕ زیادٕ دیٖنُک فہم تھاون وول۔ رب العالمینس گژھِ منگُن، پروردگارا، ییٚلہِ بہٕ آیت پرٕ، پتہٕ کٔرزِم آیتُک فہم عطا، پتہٕ کٔرزِم آیتِ کریٖمُک فہم عطا۔ رب فرماوان، یہِ سورُے زٔمیٖن تہِ کوٚرمُت مے پٲدٕ، آسمان تہِ کوٚرمُت مے پٲدٕ، باغات تہِ بٕے کھالان آسمان پٮ۪ٹھ، بٲرِش تہِ بٕے برساوان۔ یہِ سورُے وٕچھنہٕ پتہٕ آسہِ اکثریت سۄ، بل اکثرهم لا یعلمون۔ اکثریتس تری نہٕ امہِ پتہٕ تہِ کتھ فکرِ، اکثریت آسی نہٕ امہِ پتہٕ تہِ توحیدس برونٛہہ کنہِ جُکن واجِنۍ۔ اکثریت کیٛاہ کرِ تہٕ کیٛاہ نہٕ کرِ، مگر ژےٚ تہٕ مےٚ ووٚن ربِ کائناتن سورہ شعراء کہِ حوالہٕ، آیت نمبر 213۔ دوٚپُن، فلا تدعوا مع الله إلها آخر۔ ژٕ بٔنۍزِ نہٕ قطعاً اللہ تعالیٰ ہس سۭتۍ بیٚیہِ کٲنٛسہِ منگن وول۔ سمجھن ٲسۍزیو آیت۔ فلا تدعوا مع الله إلها آخر۔ یُتھ نہٕ زانٛہہ مےٚ سۭتۍ بنٮ۪کھ بیٚیہِ کٲنٛسہِ ناد دِنہٕ وول۔ نہ، قطعاً نہٕ۔ اگر دِتُتھ مےٚ سۭتۍ بیٚیہِ کٲنٛسہِ ناد، فتكون من المعذبين۔ تیٚلہِ روٗزِ تیار، یُس مےٚ سۭتۍ دی بیٚیہِ کٲنٛسہِ ناد، یِمے انسان گژھن پگاہ عذاب تُلن والٮ۪ن منٛز شُمار۔ یِمنٕے کرِ پگاہ عذاب ذاتِ پاکہِ حضرت اللہ۔ اکثریت کیٛاہ کرِ تہٕ کیٛاہ نہٕ کرِ، مگر ژٕ کٔرۍ زِ ہمیشہِ پنُن پان یتھ کردارس اندر پیش۔ کتھ کردارس اندر؟ ژٕ ون پانے، کٔمِس قدرت چھِ کٲمِل۔ ژٕ ؤنۍ زِ بار بار۔ دَپزٮ۪س، ژٕ ون پانے، کٔمِس قدرت چھِ کٲمِل۔ أزی درگہے ژلُن کوتاہ چھُ مُشکِل۔ ژٕ ون پانے، چھِ کٔمۍ سٕنٛز پادشٲہی دِوان پانے چھُ از غمن رہٲیی۔ ژٕ پھٔلٲوزِ یہِ دعوت۔ دٔپزٮ۪کھ، منٛگُن کس، شوٗبہِ کس، فریاد رسنا، کٔمِس پیغمبرو مۄنگ تی ژےٚ تس پاو۔ وۄنۍ چھِ ونان مولوی صٲب اکہِ اکہِ۔ دپان چھِ، دوٚپُس تٔمۍ آدمن، وۄنۍ عفو کرتم۔ ییٚلہِ نہ کُلیُک مٮ۪وٕ کھیوٚن، پتہٕ کیٛاہ ووٚننس؟ پتہٕ ووٚننس، ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من الخاسرین۔ دوٚپُس تٔمۍ آدمن، وۄنۍ عفو کرتم۔ بفضلِ خویش کوٚرنس عفو یکدم۔ آدم صٲبنٕے یوت، تٔمِس نوحس دیُتُن طوفان منٛز تار۔ تٔمِس نوحس دیُتُن طوفان منٛز تار۔ خلیلس کیٛاہ کوٚرُن نارس گُلزار۔ خلیلس کیٛاہ کوٚرُن نارس گُلزار۔ از کر سٲنِس نارس تہِ گُلزار، از کر سٲنِس نارس تہِ گُلزار، از دِ سانہِ وِرگٔمژِ نایہِ تار۔ آمین یا رب العالمین۔ کوٚرُس یعقوب نبین زارٕ پارا۔ کوٚرُس یعقوب نبین زارٕ پارا۔ پنُن یوسف تٔمِس ہووُن دوبارہ۔ پنُن یوسف تٔمِس ہووُن دوبارہ۔ ییٚتہِ تہِ چھِ واریاہ یوسف، یِم زن اورٕ یورٕ چھِ، تِم تہِ واتناوکھ پننِس اہل و عیالس۔ آمین یا رب العالمین۔ چھِ حضرت پیٖر بے شک نیک مردا۔ چھُ حضرت پیٖر بے شک نیک مردا۔ شریک حق تعالیٰ شوٗبہِ قرضا۔ نیکوکار مگر شریک نہٕ۔ شریک حق تعالیٰ شوٗبہِ قرضا۔ تٔمِس اَتھِ کیٛاہ چھُ دیُتمُت ذوالجلالن؟ تٔمِس اَتھِ کیٛاہ چھُ دیُتمُت ذوالجلالن؟ مہ لٔگۍ نے رس یِمن اَپزٮ۪ن خیالن۔ مہ لٔگۍ نے رس یِمن اَپزٮ۪ن خیالن۔ رۄب چھُ فرماوان، یا ایھا الناس اعبدوا ربکم الذی خلقکم والذین من قبلکم لعلکم تتقون۔ اگر بچُن چھُ دُنیاہس اندر تہٕ ٲخرتس اندر، امے خٲطرٕ چھُ جمعہ، امے خٲطرٕ چھِ نماز، امے خٲطرٕ چھُ زکوٰۃ، امے خٲطرٕ چھُ ریش تھاوُن، امے خٲطرٕ چھِ سجدٕ ریز سپدان۔ دُنیاہس اندر تہِ گژھِ دیُن نجات پروردگار، آخرتس اندر تہِ گژھِ دیُن نجات پروردگار۔ رۄب دپان سورہ بقرہ کٮ۪ن ابتدٲیی آیاتن اندر، یا ایھا الناس، اے شیر باغس اندر باقی جاین جمعہ ادا کرن والیو، اعبدوا ربکم الذی خلقکم والذین من قبلکم لعلکم تتقون۔ تیٚلہِ بنہِ زِ صرف تہٕ صرف عبادت کرن وول کٔمِس؟ ذاتِ پاکِ حضرت اللہ۔ یس تہِ عبادت کرکھ، گۄڈٕ تھٲیزِ توحیدُک خیال۔ یتھ نہٕ توحیدس منٛز کھۄچر، کیازِ یُس یہِ اعبدوا چھُے، مےٚ کُن تھٲیزِ خیال۔ ابن عباس چھُے فرماوان رضی اللہ تعالیٰ، یہِ چھُے اصلی، اے وحدوا ربکم، کُن زٲنہِ زن ذاتِ پاکِ حضرت اللہ، ییٚمہِ صدی ہُنٛد عظیم سپوت محدث تہٕ مفسر محمد بن صالح العثیمین، سٲری پٔرِو رحمت اللہ۔ تِمو چھِ کِتاب اکھ لیٚچھمٕژ، القول المفید علی کتاب التوحید، القول المفید علی کتاب التوحید۔ اتھ کِتابہِ منٛز چھُ لیکھان صالح عثیمین رحمت اللہ علیہ، فکل عبادة لا تبنى على التوحید۔ وارٕ کٔرۍ زِ غور۔ فکل عبادة لا تبنى على التوحید۔ کانٛہہ تہِ عبادت یۄس نہٕ کھڑا آسہِ توحیدس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ توحیدس پٮ۪ٹھ۔ کانٛہہ تہِ عبادت یوٚتام نہٕ گۄڈٕ توحید آسہِ۔ عبادتہٕ برونٛٹھ گژھِ گۄڈٕ توحید أکِس انسانس پۄختہٕ۔ وۄنۍ اگر نہٕ عبادتہٕ برونٛٹھ توحید اوس پۄختہٕ، تیٚلہِ ونن القول المفید علی کتاب التوحیدس منٛز صالح عثیمین رحمت اللہ علیہ، فکل عبادة لا تبنى على التوحید، کانٛہہ تہِ عبادت یتھ نہٕ توحیدس پٮ۪ٹھ کھڑا آسہِ، فہی باطلة، سۄ سٲرٕے عبادت چھِ اپُز، رایگان تہٕ ضایع در دربارِ حضرت اللہ۔ مولوی صٲب، تُہۍ چھِو دَپان أسۍ چھِ اہل الحدیث، ژٕ چھُکھ کٲنٛسہِ ہُنٛد قول تہِ مانان، بہٕ چھُس قول اَمہِ موٗجوٗب مانان، یہِ قول چھُ رَلان قرآنِ مجیدس سۭتۍ۔ یُس تہِ قول کتاب و سنتس سۭتۍ رلہِ، سُہ قول چھِ أسۍ تسلیم۔ اتھ چھِ ونان فقہی اصطلاحس اندر خذ ما صفا ودع ما کدر۔ یہِ کینٛژھا رلن وول آسہِ تہِ گژھِ رٹُن، یہِ نہٕ رلن وول آسہِ تہِ گژھِ ترٛاوُن، تہِ گژھِ۔ أمۍ سٕنٛز کتھ چھِ رلان قرآنس سۭتۍ۔ قرآنِ مجیدن ووٚن، وَلَقَدْ أُوحِيَ إِلَيْكَ وَإِلَى الَّذِينَ مِنْ قَبْلِكَ۔ مےٚ کٔرمَے وحی ژےٚ کُن تہٕ بیٚیہِ اَمہِ برٛونٛہہ یِم انبیاء کرام آیہِ، صلوات اللہ تعالی علیہم۔ مےٚ ووٚنمَے تِمن سارنٕے، لَئِنْ أَشْرَكْتَ لَيَحْبَطَنَّ عَمَلُكَ۔ ہرگاہ شرک آسہِ وٕ سۭتۍ، خبر کۭژاہ عمل کٔرۍتو، سارے عمل کَرِ وٕ ضایع ذاتِ پاکِ حضرت اللہ۔ اعبدوا ربكم الذي خلقكم والذين من قبلكم لعلكم تتقون۔ بچِو ہا تیٚلہِ لوٗکو، بچِو ہا تیٚلہِ مُسلمانو، بچِو ہا تیٚلہِ ماجو تہٕ کوریو، ییٚلہِ أکسٕے آسہِ عبادت، ییٚمۍ تُہۍ تہٕ تُہنٛدۍ پرٛٲنۍ چھِ پٲدٕ۔ اگر أمِس کٔرِو عبادت، تیٚلہِ گٔژھِو کامیاب کامران۔ اگر عبادتس منٛز بیٚیہِ کینٛہہ کٔرِو کھڑا، تیٚلہِ کٔرِو نہٕ کامیاب کامران ذاتِ پاکِ حضرت اللہ۔ رب فرماوان، الذي جعل لكم الأرض فراشا۔ میٲنۍ عبادت کیازِ کرکھ؟ مے بنٲو زمین چانہِ خٲطرٕ فرش۔ والسماء بناء۔ مے بنوو آسمان چانہِ خٲطرٕ چھت۔ کیُتھ چھت؟ سورہ لقمان، آیت نمبر 10 تہٕ 11۔ خلق السماوات بغیر عمد ترونها۔ ژٕ چھُکھ آسمانن کُن نظر تراوان، کُنہِ جایہِ چھُے نہٕ تھمب نظرِ۔ معموٗلی بلڈنگ چھُکھ بناوان، تتھ چھِ پٮ۪وان بیٖم تہِ تراوُن، تتھ چھِ پٮ۪وان تھمب تہِ پیش کرٕنۍ۔ مگر خلق السماوات بغیر عمد ترونها، ژٕ چھُکھ آسمانن کُن وٕچھان، کُنہِ جایہِ چھُے نہٕ تھمب نظرِ۔ وألقى في الأرض رواسي، یتھ زمینس منٛز تھٲیِم چانہِ خٲطرٕ پہاڑ گٲڑِتھ۔ أن تميد بكم، تاکہِ ژٕ گژھکھ نہٕ اورٕ یور نژُن، ژٕ گژھکھ نہٕ اورٕ یور ہِلُن، ژےٚ گژھی نہٕ اورٕ یورٕ، اللہ بچٲیِن، حرکت گژھٕنۍ کینٛہہ۔ وبث فيها من كل دابة۔ بٕے گوس سُہ رۄب، ییٚمۍ یتھ زمینس منٛز پرٛٮ۪تھ کُنہِ قٕسمٕکۍ جانور پھٔہلٲوۍ۔ وأنزل من السماء ماء۔ بٕے گوس سُہ یُس آسمان پٮ۪ٹھ چھُ بٲرِش برساوان۔ فأنبتنا فيها من كل زوج كريم۔ امہِ پتہٕ چھِ یتھ کائناتس اندر پرٛٮ۪تھ کانٛہہ چیٖز جوڑٮ۪ن منٛز پٲدٕ کران ذاتِ پاکہِ حضرت اللہ۔ رۄب چھُ فرمان، هذا خلق الله۔ یہِ گٔے میٲنۍ کریشن، میٲنۍ پیدٲیش، میٲنۍ تخلیٖق۔ هذا خلق الله۔ یہِ گٔے میٲنۍ پٲدٕ کٔرمٕژ کائنات۔ فأروني ماذا خلق الذين من دونه۔ تَلہٕ سا یِمن ژٕ مےٚ بغٲر چھُکھ بنان منگن وول، جُکن وول، اُمید تھاون وول۔ فأروني ماذا خلق الذين من دونه۔ تَلہٕ سا وَن، اکھ چیٖزا چھا تِمو کائناتس اندر پٲدٕ کوٚرمُت؟ تَلہٕ سا ہاو مےٚ چانہِ جسمہٕ منٛز کیٛاہ چھُکھ پٲدٕ کوٚرمُت، آسمان منٛز کیٛاہ چھُکھ پٲدٕ کوٚرمُت، زمین اندر کیٛاہ چھُکھ پٲدٕ کوٚرمُت۔ بل الظالمون في ضلال مبين۔ ییٖژاہ وضاحت کرنہٕ پتہٕ تہِ چھِ ظٲلِم ننہِ گمرٲہی اندر، یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٖژاہ وضاحت کرنہٕ پتہٕ تہِ ترے نہٕ اکثریتس کتھ فکرِ۔ یُتھ نہٕ تولکھ أسۍ چھِ زیادٕ، یُتھ نہٕ تولکھ تُہۍ چھِو کم۔ ییٚمۍ یِتھ پٲٹھۍ کائناتس منٛز حق تہٕ باطل تول، سُہ گوٚو ناکام تہٕ نامراد۔ کیازِ؟ الجماعة ما وافق الحق ولو كنت وحدك۔ فرماوان عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، یُتھ نہٕ دھوکہٕ دی کائناتُک کانٛہہ انسان، دپہِ، تُہنٛز جماعت چھا بٔڑ کِنہٕ سٲنۍ جماعت چھِ بٔڑ؟ تُہۍ چھِوا زیادٕ کِنہٕ أسۍ چھِ زیادٕ؟ وَلہٕ بہٕ وَنَے جماعت کیٛاہ گٔے۔ الجماعة ما وافق الحق۔ جماعت گٔے یُس حقس پٮ۪ٹھ آسہِ۔ کتھ پٮ۪ٹھ آسہِ؟ ولو كنت وحدك۔ پتہٕ ٲسۍتن کُنُے زوٚن گامس منٛز ییٚمِس کتھ آسہِ فکرِ تٔرمٕژ، کُنُے زوٚن دیُت جماعت قرار حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ۔ یُتھ نہٕ کٲنٛسہِ خیال آسہِ یُکُن زیادٕ تُکنُے چھُ حق۔ رۄب فرماوان، بل أكثرهم لا يعلمون۔ اکثریتس آسہِ وۄنۍ کتھ فکرِ تران، اکثریت آسہِ وۄنۍ، اللہ بچٲیِن، جہالتس اندر۔ رۄب فرماوان، ییٚلہِ زمین تہِ بنٲو مے تہٕ آسمان پٮ۪ٹھ کوٚر روٗد تہِ مے نٲزِل۔ فأخرج به من الثمرات رزقا لكم۔ بٲرِش نٲزِل کرنہٕ پتہٕ کھولُم یتھ کائناتس اندر زمین منٛز چانہِ خٲطرٕ فصل، چانہِ خٲطرٕ رزق۔ وۄنۍ چھُسے بہٕ ونان، فلا تجعلوا لله أندادا۔ وۄنۍ یُتھ نہٕ شریٖک ٹھہرایکھ ذاتِ پاکہِ حضرت اللہ، وأنتم تعلمون۔ یہِ چھُے معلوٗم فصل وۄپداون وول، یہِ چھُے معلوٗم آسمان پٮ۪ٹھ بٲرِش برساون وول، صرف تہٕ صرف ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ اگر شریٖک ٹھہرٲیِتھ، مےٚ کُن تھٲیزِ توجہ۔ وۄنۍ اگر کیٛاہ ٹھہرٲیِتھ؟ وۄنۍ اگر غٲرن بنیوکھ منگن وول، وۄنۍ اگر غٲرن بنیوکھ جُکن وول، وۄنۍ اگر غٲرن بنیوکھ پنٕنۍ اُمید پیش کرن وول، وۄنۍ اگر غٲرن سۭتۍ بنیوکھ پنُن معاملہٕ بحیثیت خوف تہٕ اُمید پیش کرن وول، تیٚلہِ بوز حدیث مبارک۔ دُنیا چھُنہٕ فٲصلہٕ جاے، فٲصلہٕ جاے چھِ آخرت۔ مگر أزکہِ جمعہُک ٲخری حدیث مبارک بوٗزِو۔ فرماوان، آخرت گژھِ بپا، قیامت گژھِ بپا، قیامت گژھِ۔ سٲری آسن جمع، اولین و آخرین۔ ترمذی شریفُک تہٕ مسند احمدُک حدیث مبارک۔ امام ترمذیَن اوٚنمُت 2574 نمبر حدیث مبارک۔ راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ، فرماوان، تخرج عنق من النار یوم القیامہ، گردن نیرِ نارِ جہنم اندر۔ گردن اکھ نیرِ کمہِ منٛز؟ جہنم اندر۔ لها عینان تبصران واذنان تسمعان ولسان ینطق۔ أمِس گردنہِ آسن زٕ أچھ کٔرمٕژ رۄبِ کائناتن عطا، یِمو کِنۍ یہِ وٕچھان آسہِ، زٕ کن آسنس کٔرمٕتۍ عطا، یِمو کِنۍ یہِ بوزان آسہِ، اکھ زُبان آسٮ۪س رۄبن کٔرمٕژ عطا، ییٚمہِ زُبانہِ یہِ کتھٕ کرن واجیٚنۍ آسہِ۔ گردن نیرِ۔ یِہوٚے کرِ کتھٕ، وٕچھِ تہِ تہٕ کتھٕ تہِ کرِ، بوزِ تہِ۔ یِہوٚے ونہِ، "انی وکلت بثلاثۃ"، بہٕ چھَس آمٕژ ترٛٮ۪ن بدقسمتن ہٕنٛدِ خٲطرٕ عذاب کرنہٕ خٲطرٕ سوزنہٕ۔ کٔژن؟ ترٛٮ۪ن بدقسمتن ہٕنٛدِ خٲطرٕ بہٕ عذاب کرنہٕ خٲطرٕ آمٕژ سوزنہٕ۔ رۄبا، یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ آمین یا رب العالمین۔ گۄڈنِچ جماعت یِمن یہِ گردن کرِ عذاب، بکل جبار عنید۔ غور کٔرزیو، یِم میڈیا تھرو بوزن تِم تہِ کٔرزیو گرِ غور، یِم ییٚتہِ بوزن تُہۍ تہِ کٔرزیو غور۔ گۄڈٕ بکل جبار عنید۔ بہٕ چھَس سوزنہٕ آمٕژ پرٛٮ۪تھ کٲنٛسہِ تٔمۍ سٕنٛدِ خٲطرٕ، ییٚمۍ سرکشی کٔر دُنیاہَس اندر، ییٚمۍ ظُلُم کوٚر دُنیاہَس اندر۔ عنید گوٚو ییٚمِس حق آو پیش کرنہٕ، مگر أمۍ کوٚر نہٕ حق بوزنہٕ پتہٕ حق قبوٗل۔ أمِس آو قرآن پرنہٕ، حدیث پرنہٕ، أمۍ دوٚپ، "وجدنا علیہ آباءنا"۔ اَسہِ ووت 300 ؤری، 200 ؤری، 400 ؤری یی کران، أسۍ چھِنہٕ پننہِ ہَنہِ بدلن وٲلۍ۔ أسۍ چھِنہٕ پننہِ ہَنہِ بدلن وٲلۍ۔ ژٕ پَر تہٕ سورہ لقمان، ژٕ پَر تہٕ سورہ زمر، ژٕ پَر تہٕ سورہ بقرہ، ژٕ پَر تہٕ سورہ شعراء، مگر یہِ بہٕ کران چھُس، بہٕ چھُس نہٕ پننہِ ہَنہِ بدلن وول۔ بکل جبار عنید۔ گۄڈٕنِچ جماعت، ییٚمۍ سرکشی آسہِ کٔرمٕژ، بیٚیہِ ییٚمۍ حق نِش آسہِ منہ موٗڑمُت، حق آسٮ۪ن نہٕ قبوٗل کوٚرمُت۔ نمبر 1۔ نمبر 2، وبکل من دعا مع اللہ الہا آخر۔ بہٕ چھُسو دوٚیِم تٔمِس عذاب کرنہٕ خٲطرٕ، ییٚمۍ رب العالمینس سۭتۍ آسہِ باقین تہِ لویمُت ناو۔ غور کٔرِو۔ خۄش قسمت کۭتیاہ چھِو یِمن نہٕ رۄبس بغٲر بیٚیہِ کٲنٛسہِ اتھٕ تھوٚد تُلنُک کُنہِ ساتہٕ خیال تہِ گُزران۔ تُہۍ کۭتیاہ خۄش قسمت چھِو یِمن مُصیبت وِزِ تہِ رب العالمینٕے یوت یاد روزان، یِمن خوشی وِزِ تہِ یاد روزان صرف ذاتِ پاکِ حضرت اللہ۔ وۄنۍ ییٚمۍ رۄبس تہِ آسہِ موٚنگمُت، پتہٕ آسن رۄبس سۭتۍ باقین تہِ موٚنگمُت۔ تٔمۍ سٕنٛدِ خٲطرٕ نیرِ جہنم منٛز گردن۔ یہِ گردن کرِ کتھٕ، پتہٕ ونہِ، "وبکل من دعا مع اللہ الہا آخر"۔ اے رۄب سٕنٛدِس گرس منٛز رۄبس سۭتۍ باقین ناد لاین والیو، سلام پھِرتھٕے یوت یہِ ونن والیو، المستغاث یا رسول اللہ۔ سلام پھِرتھٕے یوت یہِ ونن والیو، رس بہ فریاد یا شاہِ بغداد۔ سلام پھِرتھٕے یوت ریشمٲلِس ناد لاین والیو۔ سلام پھِرتھٕے یوت کانٲیِس ناد لاین والیو۔ سلام پھِرتھٕے یوت حضرت پیرس پُکارن والیو۔ گردن نیرِ جہنم اندر، یِہوٚے گردن ونہِ، بہٕ چھَس تِمن ہٕنٛدِ خٲطرٕ آمٕژ سوزنہٕ، یِم رب العالمینس سۭتۍ باقین چھِ ناد لایان۔ اگر تۄہہِ پرٛزناوُن آسہِ مسجد کمہِ خٲطرٕ چھِ بناونہٕ یِوان، تیٚلہِ پرٛژھزیو یورٕ گٔژھِتھ سورہ جن۔ سورہ جنس منٛز رۄب دپان، "وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔" مسجد چھو امہِ موٗجوٗب بناونہٕ یِوان، مسجد منٛز گژھِ نہٕ رۄبس سۭتۍ بیٚیہِ کٲنٛسہِ ناد یُن لاینہٕ۔ تیٚلہِ سا کٔشیٖرِ منٛز کٔژ مسجد چھِ تِم ییٚتہِ نہٕ رۄبس سۭتۍ بیٚیہِ کٲنٛسہِ چھُ ناد یِوان لاینہٕ؟ پتہٕ یِم اسہِ پام دِوان، تِم کٔرِن غور، یِم مسجدن منٛز رۄبس سۭتۍ باقین ناد لاین، توے گٔے اہل الحدیث۔ توے گٔے جمعیت گھر گھر، قریہ قریہ، بستی بستی مسجد بناوان۔ بہت سمجھایا، بہت آہوداری کی۔ مسجدن منٛز مت لٲیتو غٲرن ناد۔ تِمو دوٚپ، تُہنٛدِ خٲطرٕ چھنہٕ یہِ مسجد۔ ییٚلہِ تِمو مسجدو منٛز کٔڑِتھ ژھٕنۍ، پتہٕ دوٚپُکھ، اسہِ وۄنۍ بناوو أسۍ سۄ مسجد، یتھ مسجد منٛز خالص آسہِ پُکارنہٕ یِوان ذاتِ پاکہِ حضرتِ۔ اوے چھُ مسجدن منٛز بور آسان، ییٚتیُک امام، ییٚتیُک مقتدی، سُہ گژھِ آسُن شرکہٕ نِش پاک تہٕ اوے چھِ أسۍ زِٹھۍ بناوان مسجدن تِم، یِمن متعلق اسہِ اطمینان چھُ، یِم دِن نہٕ مسجد منٛز شرک کرنہٕ۔ ہنگ منگ چھن سٲنۍ تاریخ الگ مسجد بناونٕچ۔ اتھ پٔتۍ کِنۍ چھِ یِہوٚے وجہ۔ ییٚلہِ مسجدن منٛز اللہ تعالیٰ ہس سۭتۍ غٲرن تہِ آو ناد لاینہٕ، أسۍ گٔے مجبوٗر پتہٕ الگ مسجد بناونہٕ خٲطرٕ۔ گوٚو دوٚیِم، ترٛیٚیِم بوٗزِو، ییٚمِس یہِ گردن عذاب کرِ۔ وبالمصورین، یِم شکلہٕ بناون وٲلۍ، یِم تصویر کشی کرن وٲلۍ، یِم مجسمہ بناون وٲلۍ، یِم زندٕ مخلوقاتن ہُنٛد سٹیچو بناون وٲلۍ، تِمن یی وننہٕ پتہٕ پگاہ قیامتس منٛز، یِمو کینژن ہٕنٛز شکل آسہِ بنٲومٕژ، دِیِو یِمن زُو۔ ییٚلہِ نہٕ تِم زُو ہیٚکن دِتھ کینٛہہ، تِمن کرِ دردناک عذاب ذاتِ پاکہِ حضرتِ۔ ییٚمہِ موبایلہٕ سۭتۍ تہِ گژھِ فوٹو تُلنس اعراضی کرُن، بوقتِ ضروٗرت ہٮ۪کو تُلِتھ، مگر عام نہٕ کینٛہہ۔ وُنہِ چھِ آسان سلام پھِرنٕے، مولوی صٲب فوٹو حض تُلو، مولوی صٲب فوٹو حض تُلو۔ امہِ نِش گژھِ پرہیز کرٕنۍ، کیازِ یہِ گردن چھِ ترٛٮ۪ن ہٕنٛدِ خٲطرٕ۔ گۄڈٕنیتھ گٔے ظُلم، سرکشی تہٕ حقہٕ نِش ژلن وول۔ دوٚیِم گوٚو یُس رۄبس سۭتۍ باقین تہِ آسہِ ناد دِوان۔ ترٛیٚیِم گٔے یِم تصویر کشی کرن وٲلۍ آسن۔ رب العالمین دِیِن اسہِ یِمو چیٖزو نِش نجات، سانٮ۪ن تمام ہمن تہٕ غمن کٔرِن نصیب۔ وآخر دعوانا أن الحمد لله رب العالمين.